پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ غٲصِب بھارتی سامراج چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز اسرٲیلی طرزِ وٲردات آزمٲوِتھ مُسلسل یہِ کوٗشِش کران کہِ کٲشُر عوام کرِ سرنڈر، مگر یِتھ کٔنۍ فلسطینی عوام اسرٲیلی مذموم ایجنڈن خلاف مزاحمت جٲری تھٲوِتھ قۄربٲنین ہٕنٛز عظیٖم تٲریٖخ رقم کران آو، تِتھے پٲٹھۍ چھُ الحمدللہ کٲشُر عوام تہِ یہِ واضح کران پننہِ جدوجہد، مزاحمت تہٕ تٲریٖخی قۄربٲنیو سۭتۍ کہِ أسۍ تھاوو غٲصِب بھارتس خلاف پنٕنۍ مزاحمت جٲری توٚتام یوٚتام نہٕ منزل پرٛاوو۔ یِہوٚے اکتوبر 1947 چھُ آسان، ییٚلہِ بھارت اتھ دعوس تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز فوج ترٛاوان چھُ کہِ یہِ فوج کرِ امن قٲیِم، پتہٕ نیرِ واپس، تاکہِ کٲشُر عوام کرِ آزادانہٕ طور پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔ مگر دُنیا چھُ زانان کہِ 76 ؤری گٔے یتھ ریاستس پٮ۪ٹھ بھارتہٕ کِس جبری قبضس، ییٚتہِ بھارت مُختٔلِف سامرٲجی حربو، سٲزشو تہٕ منصوٗبو سۭتۍ دُنیاہس یہِ برام دِنٕچ کوٗشِش کران آو کہِ کٲشُر چھُ بھارتہٕ کِس سامرٲجی لوہ لنگرس پٮ۪ٹھ مطمئن۔ تتہِ روٗد کٲشُر تہِ پننہِ تٲریٖخی جدوجہد تہٕ قۄربٲنی سۭتۍ دُنیاہس امہِ کتھِ ہٕنٛز باوتھ کران کہِ توٚتامتھ بیٚہمو نہٕ أسۍ سۄکھٕ، یوٚتام نہٕ أسۍ پنٕنۍ آزٲدی ہٕنٛز منزل پرٛاوو۔ یِہوٚے وجہ چھُ کہِ جدوجہد تہٕ قۄربٲنین ہٕنٛز عظیٖم تٲریٖخ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد سُہ پرٛزلوُن مینار، یُس زن یتھ ریاستس منٛز آزٲدی ہٕنٛز وتہٕ گاشراوان چھُ۔ فاشسٹ نریندر مودی سٕنٛدِس دورس منٛز، ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی جرٲیمن تہٕ غٲر انسٲنی پالیسین منٛز تیزی آیہِ، تتہِ روٗد کٲشُر تہِ پننہِ سول نافرمٲنی ہٕنٛز تحریٖک سۭتۍ دُنیاہس ونان کہِ أسۍ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتہٕ أکِس تٔمِس سامراج سٕنٛدِس جبری قبضس تل زندگی گُزٲرِتھ، یُس زن دیٖن بیزار تہٕ خۄدا بیزار چھُ، یُس سیٚدِ سیوٚد اسلام دُشمن منصوٗبن منٛز مُسلمانن خلاف اسرٲیلس سۭتۍ رٔلِتھ وٲردات کران چھُ آمُت۔ ہرگاہ بھارت یتھ ریاستس منٛز غٲر ریاستی لُکن آباد کرنہٕ خٲطرٕ مذموم پالیسی ورتاوان چھُ، دُنیا چھُ خاموش۔ یہِ چھُ افسوسناک تہٕ قٲبلِ مذمت۔ مگر کتھ چھِ کٲشرِ عوام کہِ تٲریٖخی مزاحمت تہٕ جدوجہدٕچ، یُس واضح کران چھُ کہِ کُنہِ تہِ صوٗرتہٕ کرو نہٕ سرنڈر، بلکہِ فاشسٹ نریندر مودی سٕنٛدۍ استعمٲری تہٕ نوآبادیٲتی منصوٗبہٕ خاکس رلاوان تھاوو أسۍ پنٕنۍ یہِ مُقدس جدوجہد جٲری۔